کورِ وٕچھم کۭژاہ، کورٮ۪ن منٛز چھِ زٲژاہ، یِمو کٔرمَس بُمبئی فنا۔ آوے آوے راجیش کھنا، نَکھَس چھِ ایسٹِنگ کۄل کھۄنا۔ ہے محمد سلطان، کیٛاہ چھُکھ ییٖژاہ بیکار؟ ژےٚ وَنی نا بازر تام تَرُن، ژٕ چھُکھ صرف وۄنۍ گرِ چٮ۪وان چاے۔ ہتے بازرٕ کیٛاہ کَرٕ؟ اورٕ أسۍ سردی سۭتۍ مَرو۔ ژٕ وٕچھ، نہ چھُ یَتھ شیٖن پٮ۪وان نہ کینٛہہ۔ یَتھ چھُ دۄہ کھۄتہٕ دۄہ گژھان موسم خراب۔ دوٚپمَے محمد سلطان، بہٕ چھَس پانہٕ تۭرِ سۭتۍ وُنیمٕژ، ژےٚ وَنی نا بٕلوَر زٕ ترٛےٚ اَنٕنۍ۔ اَہنہِ، وۄنۍ ترٛوو یِمو پاور۔ یِمن نہ چھُ انصافٕے یِوان سون۔ یوٗس آسہِ ماہِ رمضان پٔٹھٕ، ژےٚ ما چھے پتہ؟ ہتے بہٕ چھُس دَپان چِلَے کلانن ترٛٲیا یَلہٕ تہٕ ژٕ وٲژٕکھ ماہِ رمضانس پٮ۪ٹھ۔ ماہِ رمضانس آے وۄنۍ رٮ۪تھ ڈۄڈ رٮ۪تھ۔ پتہٕ ٲسِو روزدار روزان۔ چھِنہ روزان روزدار۔ اَہنہِ، مےٚ چھِ پتہ۔ تۄہہِ عبادتہِ سۭتۍ یِم وٲلۍ وٕ۔ تُل چیٚو وۄنۍ چاے۔ ٹھیٖک۔ رَٹو۔ لَچھ لَٹہِ ووٚن مےٚ اَتھ ٲسۍ زِ نوٗن رَژھ ترٛاوان۔ زانٛہہ چھَکھ نہٕ تھاوان۔ اَدے نوٗن چھُ اَصٕل۔ ٹھنٛڈَس تہِ نہٕ تھاوان، یَتھ تہِ نہٕ تھاوان۔ پریشٲنیا۔ ژےٚ وَنی نا چاے بیٚیہِ ترٛاوٕنۍ نوٗن بیٚیہِ ترٛےٚ۔ اَدے گژھِ کوٚت؟ ژٕ وٕچھ اورٕ کیٛاہ چھِ سردی۔ اَہَن سردی ہو چھےٚ۔ پھٮ۪رن وَنیومَے سُہ دِ وٕچھِتھ، سۄ چھَکھ نہٕ دِوان وٕچھِتھ۔ سۄ چھِ ہیٚرِ اَلمارِ منٛز۔ نیر سُہ دِ وٲلِتھ مےٚ، بہٕ وُنیوس تۭرِ سۭتۍ۔ ٹھیٖک حظ چھُ۔ یہِ کَتہِ چھُ بیٚیہِ عادِل صٲب؟ مےٚ چھےٚ پَتہ سُہ کَتہِ چھُے۔ أتۍ دَپَس أمِس مٲلِس سۭتۍ گژھ، اَسہِ چھُ اوٗرۍ گژھُن۔ تُل ٹھیٖک حظ چھُ، بہٕ وَنَس۔ نیر۔ تُل ٹھیٖک حظ چھُ۔ آوے آوے راجیش کھنا۔ خبر کوٚت گوٚو یہِ؟ یہِ تہِ چھُنہٕ یِوان پَتہٕ سہل بہل۔ ژےٚ ہا اوسُتھ آوُر گوٚمُت، وَنہٕ کیٛاہ چھُے وَنُن؟ ہتا ژٕ کیٛاہ یِوان ژیٖرۍ؟ نہ تیٚلہِ کیٛاہ کَرٕ؟ ہُہ چھُکھ وۄتھان 12 بجہِ نِندرِ، ہتا نٮ۪مازِ سجدٕ آسہٕ دِوان۔ اَہَن، وۄنۍ کیٛاہ کَرو تیٚلہِ کیٛاہ، 12 بجہِ وۄتھو نا۔ 12 بجہِ، یہِ نا ماہِ رمضانَس بیٚہکھ نہٕ یُہُس روزدار، بہٕ ہا ٹکراوَے یِم زنٛگہٕ۔ اَدٕ وٕچھو۔ دَپان وٕچھو، مٲلِس کیٛاہ چھُکھ واپَس وۄتھان، دوٚپمَیو، موج چھَنا چٲنۍ، أمۍ پھاٹنٲو ییٚتہِ گۄگجہِ کھٮ۪وان کھٮ۪وان۔ أسۍ تَرو مٲلۍ پٔتھٕر بازر تام، أسۍ اَنو ماز کِلوٗ جورا۔ اَدٕ سا ٹھیٖک چھُ، پَکھ تیٚلہِ وۄنۍ۔ چھُنا ٹھیٖک؟ آ۔ بیٚیہِ کیٛاہ بَناونو بُلاوَر اَکھ؟ بیٚیہِ وَنے بہٕ یِمَن لٲن مٮ۪نَن نا، پنٛنہِ جایہِ بہٕ وَنَس، اَسہِ تھٲیِو پھیز اَکھ لٲگِتھ ژوٗرِ ژوٗرِ۔ کیٛاہ؟ اَسہِ گژھِ وُشنیرا روزُن۔ اَہَن، ژےٚ چھے نا پَے تۭرِ سۭتۍ چھِ مَران آز۔ اَہَن۔ پَکو نیر وۄتھ ژٕ تہٕ بہٕ تہِ آسَے۔ پَکھ۔ یِکوَٹَے نیرو۔ وۄنۍ چھُس بہٕ تھوٚومُت پاوَر والیو ٲکھتٕے۔ بہٕ چھُس نہٕ گَرٕ والٮ۪ن دۄہَے دۄہَے یِم بِلہٕ سوزان۔ نہ چھِ مےٚ نۄم پرٛموشَن کَران، نہ چھِ مےٚ نۄم تَنخواہ بَڑاوان۔ آز چھُ میون گژھُن یور خۄجہِ صٲبُن۔ یہِ چھُ مےٚ دَپان دۄہَے دۄہَے، ہے، مےٚ لاگٮ۪تھ فیوٗز، مےٚ لاگٮ۪تھ کیٛاہ تام، مےٚ لاگٮ۪تھ کَنٮ۪کشَن۔ آز گژھو اوٗرۍ۔ مےٚ کیٛاہ باسان چھُ باسان اورا بِلہِ وول۔ اَدٕ کیٛاہ؟ وَلہٕ بہٕ ہاوَے کھیل۔ ہے، خۄجہِ صٲبَس چھُ درٛامُت کوٚت تام۔ پَتہٕ مۄکلہِ پریشٲنی، یہِ چھُ دَپان دۄہَے دۄہَے مےٚ لاگہِ کیٛاہ تام فیوٗز۔ نہ وۄنۍ کیٛاہ کَرو؟ پَکھ سا وۄنۍ دِمو ییٚتہِ نظرا۔ السلام علیکم۔ خۄجہِ صٲب، تُہۍ ییٚتی چھِو؟ وعلیکم السلام۔ ہے، رٔٹِو حظ وۄنۍ بِہِو۔ ہے، پَکھ سا، أسۍ کَرو گۄڈٕ أنٛدرٕ کَنۍ کَتھِ رَژھا نا۔ بہٕ وَنَے ژےٚ کیٛاہ چھُ کَرُن۔ سا۔ ہے، وَن سا۔ رَژھ سا پٔژھِس جاے۔ دَپ أمِس ماجہِ تار چاے، نیر، بہٕ وَنَے أمِس کَتھِ رَژھا نا۔ تہٕ سۄے گٔے وٲتِتھ۔ رٔٹِو محمد سلطان چیٚیِو چاے۔ سانہِ گٔے چاے تیار، بوٗزتھا؟ وٕنہِ ٲسۍ تَن پوٚژھ یِنَے، چاے آسہِ ریڈی۔ وۄنۍ چھُ وۄنۍ نوکرے، وۄنۍ چھُ اَکھ اَنُن، بَس۔ اَتہِ گژھو وۄنۍ پِلاے یِمَن چاے۔ ہے، ییٚتہِ کٕم ہُم چھِ درجانن منٛز تہٕ چھَکھ وَنان پِلناو سا چاے۔ چاے پِلاے۔ بوز سا وۄنۍ، لٲن مین صٲب، وۄنۍ وَنے ژےٚ بہٕ پننہِ جایہِ کَتھا اَکھ۔ وۄنۍ دِژ مےٚ فیوٗز اَکھ لٲگِتھ نا ژوٗرِ ژوٗرِ، پننہِ جایہِ، پٔرسنل۔ ہے، مےٚ ہسا ٲس پَے، مےٚ ووٚن نہٕ یہِ ژےٚ تہِ تارِ میٖٹر۔ ہے، خۄداے تھٲینَے صحت۔ مےٚ چھُے گژھُن اوٗرۍ، مےٚ چھُ بازر تام تَرُن نا۔ مےٚ کیٛاہ بَنان چھُ اَنُن اَکھ اے سی، بیٚیہِ اَنُن یِم بٕلووَر جورا، پَتہٕ گژھِ وار ژالُن۔ اَسہِ ٲسۍ لاگٕنۍ میٖٹر۔ بس، بس۔ ژےٚ لاگہٕ نہٕ بہٕ میٖٹر کینٛہہ، مگر چَندُک تھٲیزِ تھوڑا خیال۔ ہے، مہ سا بَر ژٕ ٹٮ۪نشَن۔ ژٕ چھُکھ کیٛاہ دَپان؟ چَندُک مہ بَر ٹٮ۪نشَن۔ رَٹ سا، کَر سا عٲش۔ کیٛازِ چھُکھ غم بَران؟ ژٕ آوُکھ آز خۄجہِ صٲبُن۔ ژٕ تھاو مےٚ خۄش، بہٕ تھاوَتھ ژٕ خۄش۔ ٹھیٖک چھا؟ آ، ٹھیٖک سا۔ نیر وۄنۍ، بہٕ تَرَے بازر، بہٕ تھاوَتھ ژٕ بروسہٕ، وۄنۍ لٔگۍ زِ ژوٗرِ ژوٗرِ۔ نہ گژھی ژےٚ نوکری منٛز گژھٕنۍ تھاٹھ، نہ گژھِ مے۔ مےٚ تھوٚو گرِ وۄنۍ بروسہٕ۔ او، وۄتھ ژٕ، أسۍ نیرو بازر کُن۔ ژٕ مۄکلٲے۔ بہٕ ہسا لاگہٕ فیوٗز۔ تُل سا۔ وَلہٕ سا، بہٕ تہِ نیرٕ تۄہے سۭتۍ۔ وَلہٕ عادل صٲب، اَسہِ گژھِ پَتہٕ ژیر۔ پَکھ، پَکھ۔ وٕچھ محمد سلطان کۭتِس چھِ آبٕکۍ پٲٹھۍ پونٛسہٕ وُڑاوان۔ مےٚ چھُنہٕ اَنان بٕلاوَر۔ گوٚو کیٛاہ أمِس؟ ہتے ژےٚ کیٛاہ گوٚوُے؟ ژٕ کَتھ چھِ پٔتۍ کِنۍ آسان کرٛٮ۪کہٕ دِوان؟ محمد سلطان چھُنہٕ دِوان مےٚ رۄپیہِ 10، گوٚوُے کیٛاہ؟ وٕچھ، یہِ چھُے ناشُکران گۄناہ کرُن۔ او میرا بلبل، یہ لو کتنا چاہیے۔ ہاں، ژٕ آس مےٚ خۄش بیٚہوان، ییٚلہِ ژٕ آسکھ نا مےٚ خۄش، تیٚلہِ چھُس بہٕ تہِ خۄش۔ تُل ٹھیٖک چھُ۔ ژٕ چھَکھ صُبحٲے آسان بُتھ کِتھ کٔنۍ تھٲیِتھ نا؟ بہٕ چھُس پَتہٕ دۄہَس نیران یُتھُے گَرٕ۔ مےٚ تھٲیزِ بٕلاوَر۔ تہٕ ژےٚ خٲطرٕ اَنہٕ بہٕ اَتھَے۔ یِم تھٲے چَندَس، یہِ ہاے چھی ژےٚ کھٮ۪نہٕ خرٕچ۔ تُل ٹھیٖک چھُ، نیر۔ ژےٚ ہاے گژھی ہوٚس بَنُن کھیٚے کھیٚے۔ تُل ٹھیٖکٕے چھُ۔ اَوٕ، مےٚ چھِ مالِنۍ شِکَس لَد۔ بہٕ حظ چھُم آسان یِتھ پٲٹھۍ پھیران، یَپٲرۍ چھُم رسول کُمار مول، تٔمِس اوس اوترٕ مٔنٛزِم منٛز نیوٗمُت ہونیو بُٹہٕ کھور، وۄنۍ اَنہٕ بہٕ تٔمِس بُٹہٕ کھور بِچٲرِس۔ تٔمۍ اوس اَدلہِ بدل نیوٗمُت کٕہُن تام لٲگِتھ۔ فِلحال حظ أمِس سُلَس رَتھ چٮ۪وان، أمۍ دِتۍ بِچٲرۍ ییٖتۍ پونٛسہٕ۔ یہِ چھُ میون خانٛدر کرور پتی۔ یہِ چھُ مےٚ پکناوان مالِنۍ تہِ، بیٚیہِ پکناوان مےٚ تہِ۔ وٕچھ کۭتیاہ پونٛسہٕ دِتِنۍ مےٚ۔ ہمشیرا کَتہِ چھُ لاگُن فیوٗز؟ ہے، نیٚبرٕ کَنہِ حظ۔ ہے، وۄنۍ کَتہِ چےٚ چھَنہٕ؟ چاے۔ ہے، بہٕ چھُس نہٕ چٮ۪وان چاے واے۔ وٕچھُن یہِ نہ تھۄکھ، دَفعہ گژھ۔ اوے گالی مت دو۔ پانہ گنٛڈ کمر، یِم پونٛسہٕ تھاوِ بہٕ گٮ۪گرِ تہٕ بہٕ گژھٕ مالِنۍ کیُتھ راشن اَننہِ۔ پانہ لوگُم تہِ یہِ سُچ، مگر یہِ سُلٕچ زنان تہِ کۭژاہ چھِ خراب۔ یہِ چھِ کرٛیٖلہ ہِش یِہوٚے کیٛاہ تام، أمۍ چھِ أمِس سُلَس ژونمُت ترٛوٗر۔ وۄنۍ کیٛاہ کرو، مےٚ تہِ لوگُس وۄنۍ سُچ، وَل بہٕ وَنَس، وَل دِ پونٛسہٕ۔ مۄکلوکھا سا؟ اہن سا، مےٚ مۄکلووُے۔ وۄنۍ گژھِ یہِ اَصٕل چَلُن، بوٗزتھا؟ آ، اَصٕل چَلہِ۔ مےٚ چھُ یہِ بٕلاوَر والُن، وۄنۍ وٕچھے نا بہٕ۔ مےٚ چھُ چون نمبر، رَٹھ یہِ دِزِ گَرِ نیٚچوِس، چیٚزیو اَصٕل پٲٹھۍ۔ نیر سا، کر سا عٲش۔